السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ ناظرین، یِتھ پٲٹھۍ زن تُہۍ وٕچھان چھِو، أسۍ وٕنکیٚنس، أسۍ چھِ ٹنٛگمرگہِ کِس أکِس گامس منٛز، یتھ زن ناو چھُ تکیہ یوسف شاہ۔ یُس زن تُہۍ شخص اسہِ برونٛہہ کنہِ وٕچھان چھِون، یہِ چھُ پٔتمیو 7 رٮ۪تو پٮ۪ٹھٕ أکسٕے جایہِ بِہِتھ، یُس زن ڈوٗنکُلۍ پٮ۪ٹھٕ بۄن چھُ گوٚمُت اور أمۍ سٕنٛدۍ دۄنوَے ۂسۍ چھِ، یِم زن وٕنکیٚس فریکچرٕکۍ شُکار چھِ گٔمٕتۍ۔ السلام علیکم جناب۔ وعلیکم السلام۔ گُزٲرِش حظ چھِ یِتھ کٔنۍ کہِ بہٕ حظ اوسُس موٚزوٗرۍ دۄہ پَنُن کَران تہٕ بہٕ اوسُس پالان، یا عیال اوس پالان، خانٛدارِ اوسُم پالان، تہٕ پرٛابلِم حظ گٔے یہِ، بہٕ اوسُس ڈوٗنکُلِس پٮ۪ٹھ، بہٕ حظ گوٚوُس بۄن تہٕ مےٚ حظ لوٚگ یِمَن دۄنوٕنی یِمَن نَرٮ۪ن، یِم حظ گٔے فریکچَر دۄنوٕنی تہٕ پَتہٕ حظ نیوٗ حظ بہٕ گامہٕ والیو کَرنہٕ خٲطرٕ سٔرجری۔ یہِ حظ چھُ مےٚ سورُے، مطلب، یُس یہِ خرچہٕ، یہِ چھُ تمام دیُتمُت مےٚ یِمو گامہٕ والیو ییٚتہِ۔ آ، یِمو حظ کوٚر مےٚ یہِ مدد تہٕ مےٚ آیہِ سٔرجری پرجری کَرنہِ، مےٚ حظ لوٚگ لَچھ رۄپیہِ۔ تہٕ یَوٕ حظ آے یِم بَچہٕ میٛٲنۍ، سکوٗل منٛز حظ آے یِم واپَس کَڑنہٕ کہِ دوٚپُکھ، مےٚ نہ سا چھِ وردی شردی کہِ مےٚ نہ حظ اوس پانَس گُزارٕ کِہیٖنۍ تہٕ بہٕ گژھٕ ہا تہٕ بہٕ اَنہٕ ہا وردی تہٕ یِمَن دِمہٕ ہا بہٕ وردی۔ گَرِکۍ حظ گژھِ۔ پانَس کٔژ بَچہٕ چھِو تۄہہِ جناب؟ مےٚ حظ چھِ ترٛےٚ بَچہٕ حظ چھِ مےٚ۔ اچھا، کوٗر چھِ اَکھ۔ کوٗر اَکھ۔ بیٚیہِ چھُ تۄہہِ لٔڑکی۔ اَہَن حظ، آ۔ بیٚیہِ چھُ یہِ لٔڑکہٕ۔ آ، بیٚیہِ چھُ بیٛاکھ نیُک اَکھ۔ گوٚو وٕنکیٚس چھُنہٕ ژےٚ کانٛہہ بَچہٕ تہِ گوٚمُت بوٚڑ یُتھ ژےٚ موٚزوٗرۍ ہیٚکہِ کٔرِتھ، سُہ ہیٚکہِ پَتہٕ۔ گوٚو یِم چھِ وٕنہِ سٲری لۄکٕٹۍ بَچہٕ، موسوٗم۔ موسوٗم بَچہٕ حظ۔ گوٚو وٕنہِ چھِ ژےٚ شوق دِلَس منٛز یِم بَچہٕ گژھان پَرٕنۍ، یِم گٔژھۍ نہٕ میٛٲنۍ پٲٹھۍ لَگٕنۍ موٚزوٗرِ۔ گوٚو تِمَن، مطلب، وٕنکیٚس چھُنہٕ یِم بَچہٕ وۄنۍ پٔرِتھ تہِ ہٮ۪کان کِہیٖنۍ۔ کوٗتاہ ٹایم گوٚو تۄہہِ یَتھ بِستَرَس تَل بِہِتھ؟ یَتھ منٛز حظ گٔے برابر 7 رٮ۪تھ حظ گٔے مےٚ، سٔتِم رٮ۪تھ حظ چھُ مےٚ یہِ چَلان۔ آ، سٔتِم رٮ۪تھ، یِمَے دۄہ پانٛژھ ٲٹھ چھِ تہٕ بَس 7 رٮ۪تھ حظ گٔے مےٚ برابر۔ 7 رٮ۪تھ أکسٕے جایہِ۔ آ، أکسٕے جایہِ 7 رٮ۪تھ۔ یِم گامہٕ وٲلۍ کیٛاہ وَنان؟ یِم چھا وَنان أسۍ کَرو کَنٹِنیوٗ مَدَد؟ نہ حظ، کَنٹِنیوٗ کَتہِ حظ کَرَن مَدَد؟ کَنٹِنیوٗ کَتہِ کَرَن مَدَد؟ یِمَن یوٚتام چَلیٛاو، توٚتام کوٚر یِمو مَدَد۔ یوٚتام نہٕ یِمَن چَلہِ، پَتہٕ وۄنۍ یِم بِچارٕ کَتہِ اَنَن؟ ناظریٖن، اَسہِ وٕچھ پانہٕ تہِ یہِ بٔستی اور یِتھُے ییٚمہِ بٔستی ہُنٛد حِساب کِتاب، ییٚتہِ چھِنہٕ زیادٕ مُلازمَت، یِم چھِ پانہٕ موٚزوٗر پیش۔ تَمہِ پَتہٕ کَرناوو أسۍ تہِ ییٚمہِ گامہٕ کٮ۪ن پَبلِکَس سۭتۍ تہِ کَتھ، تِم تہِ وَنَن تۄہہِ پَتہٕ أمِس سۭتۍ کیٛاہ سَپُد۔ تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ، أمِس چھُ اوٚش وَسان، اوکُن چھِ تھاوٕنۍ نظر، کیٛازِ یِم بَچہٕ چھِ آمٕتۍ راتھ سکوٗل منٛز کَڑنہٕ۔ چھوٹی، تُہۍ کَتھ کلاسَس چھِو پَران؟ وَدُن مہ حظ ہیٚیِو تُہۍ جِناب، وَدُن مہ ہیٚیِو تُہۍ کینٛہہ، اللہ تعالیٰ کٔرِو، تُہۍ مہ ہیٚیِو ٹٮ۪نشَن کِہیٖنۍ، تۄہہِ وٕچھ اَتہِ نظر، تُہۍ تھٲیِو اِنشاء اللہ خۄدایَس پٮ۪ٹھ، تُہۍ مہ ہیٚیِو وَدُن پَدُن کِہیٖنۍ۔ چھوٹی، ژٕ کَتھ کلاسَس چھَکھ پَران؟ ژٕ وَن، ژٕ وَن، دوٚیمہِ ہا؟ ژےٚ کیٛاہ ووٚن اَسہِ سکوٗل منٛز؟ تَتہِ حظ کٔڑِکھ واپَس۔ واپَس کٔڑِکھ؟ تَتہِ وردی پٮ۪ٹھ حظ ژھٕنِکھ یِم سکوٗل منٛز کٔڑِتھ ترٛٮ۪نوَے بارٕنۍ۔ یِم کَتھ سکوٗلَس ٲسۍ پَران؟ یِم ٲسۍ پَران یہِ مِڈل سکوٗل حظ۔ مِڈل سکوٗلَس۔ Middle school. ییٚمہِ ساتہٕ یِم آے نہ حظ، بَچہٕ ژھٕنِکھ نہ حظ کٔڑِتھ تَتہِ، تہٕ مےٚ حظ تھٲے مٲنِتھ، بہٕ چھُس وَنان، میون اوس سہلٕے، مگر یِم بَچہٕ گٔژھۍ مےٚ پَرٕنۍ، یِم گٔژھۍ نہٕ مےٚ، مطلب، واپَس نیرٕنۍ کینٛہہ۔ تہٕ وۄنۍ ییٚمہِ ساتہٕ اَسہِ گُزارٕ اوس نہٕ کِہیٖنۍ، تہٕ مِثال کے طور یِم ژھٕنِکھ تَتہِ کٔڑِتھ، یِم آے مےٚ واپَس، دوٚپُکھ، پاپا، یہِ ہا یِتھ کٔنۍ وردی چھِنہٕ کِہیٖنۍ، أسۍ ژھٕنِکھ تَتہِ کٔڑِتھ۔ تہٕ مےٚ دوٚپُکھ، پَرواے چھُنہٕ کینٛہہ، وۄنۍ کیٛاہ کَرو؟ ژھٕنِکھ کٔڑِتھ تہٕ پَرواے چھُنہٕ کینٛہہ، مگر مےٚ حظ چھِ یہِ اپیٖل کہِ یِم بَچہٕ تہِ گٔژھۍ مےٚ کُنہِ حِسابَس پَرٕنۍ گٔژھۍ، کُنہِ حِسابَس گٔژھۍ واتٕنۍ۔ ناظریٖن، أسۍ چھِ گورمٮ۪نٛٹ سکوٗل کٮ۪ن ٹیٖچرَن تہِ کَران گُزٲرِش، اگر یُتھ کانٛہہ بَچہٕ آسہِ، تَس پٮ۪ٹھ پَزِ اَتھٕ تھاوُن، یِم پَزَن نہٕ واپَس کَڑٕنۍ کینٛہہ۔ چھوٹی، ژٕ کَتھ کلاسَس چھَکھ پَران؟ دوٚیمہِ حظ۔ ژٕ کَتھ کلاسَس چھُکھ پَران؟ سِکِستھ۔ سِکِستھَس۔ ژٕ تہِ کوٚرہَکھا واپَس راتھ؟ اَہَن حظ۔ اچھا، ژٕ وَن تہٕ مےٚ، یُس ژےٚ بوٚڑ بوے چھُے، سُہ کَتھ کلاسَس چھُ پَران؟ سُہ حظ چھُ پَران ناینتھ۔ ناینتھَس۔ اَہَن۔ چلو، ٹھیٖک چھُ۔ وۄنۍ کیٛاہ چھُکھ ژٕ یَژھان پَبلِکَس وَنُن؟ بہٕ حظ چھُس یِہوٚے گُزٲرِش کَران، مےٚ گژھِ مَدَد حظ گژھِ کَرٕنۍ، یُتھ بہٕ ہٮ۪کہٕ یِمَن بَچَن کینٛہہ نَتہٕ کینٛہہ کٔرِتھ۔ بیٚیہِ گَرٕ تہِ۔ ڈاکٹر کیٛاہ وَنان ژےٚ وٕنکیٚس، ژٕ کۄس کٲم ہٮ۪کَکھ کٔرِتھ؟ ڈاکٹرو حظ ووٚن کٲشِر پٲٹھۍ ہلکہٕ کٲم، واریاہ ہلکہٕ حظ، مطلب، یُس، مطلب، دُکاندار اگر آسہِ، دُکاندٲری ہٮ۪کو کٔرِتھ، آ، دُکاندٲری۔ تۄہہِ چھُو پانَس کینٛہہ زٔمیٖن ؤمیٖن، زِراعت؟ نہ حظ، اَسہِ نہ حظ کِہیٖنۍ پَنُن، اَسہِ چھُنہٕ ٹوٹل کِہیٖنۍ۔ گوٚو یِہوٚے مکان چھُ تۄہہِ۔ یِہوٚے مکانٕے یوت، آ، بَس۔ یَتھ منٛز چھِو تُہۍ زٕ بٲے بارٕنۍ بَسان۔ زٕ بٲے بارٕنۍ۔ بیٚیہِ چھُ خۄداے سُنٛد۔ بیٚیہِ چھُ خۄداے سُنٛد یوت ناو حظ، آ، بَس۔ ٹٮ۪نشَن وٮ۪نشَن کِہیٖنۍ۔ ناظریٖن، گوٚو اَمیُک مطلب چھُ، یِم چھِ أمۍ سٕنٛدۍ، یِم چِٹھۍ چھِ، ڈاکومٮ۪نٛٹ چھِ، یہِ چھُ بارہمولہ ہاسپِٹلَس منٛز اوسمُت تقریٖباً 10 دۄہَن۔ أمۍ سٕنٛدٮ۪ن یِمَن ہَچَن چھِ کٔرِتھ سٔرجری۔ اَمہِ مٔزیٖد چھُ أمِس ووٚنمُت ڈاکٹرَن، ژٕ ہٮ۪کَکھ دُکاندٲری کٔرِتھ، مگر ییٚلہِ نہٕ أمِس یِمَن بَچَن ہٕنٛدِ وردی خٲطرٕ بَنیو پونٛسہٕ، تہٕ یہِ کَپٲرۍ ہٮ۪کہِ دُکاندٲری کٔرِتھ؟ اِنشاء اللہ تھاوو أسۍ اُمید، ژےٚ دِمو أسۍ دُکان بَنٲیِتھ۔ چلو، شُکریہ۔ اِنشاء اللہ الرحمن، شُکریہ۔ اِنشاء اللہ الرحمن، ژٕ تھاو بروسہٕ یِمَن لُکَن پٮ۪ٹھ۔ أسۍ چھِ کٔشیٖرِ ہِنٛدۍ لُکھ چھِ وٕنہِ تہِ زِندٕ۔ ییٚلہِ نہٕ أسۍ دٔچھُن اَتھٕ چھِ کھوورِس اَتھَس چھَلان، کھووُر اَتھٕ چھُ دٔچھنِس اَتھَس چھَلان۔ اِنشاء اللہ الرحمن تھاوو أسۍ تۄہہِ پٮ۪ٹھ یِہوٚے یقیٖن کہِ أسۍ کَرو، یِم بَچہٕ گژھن بیٚیہِ پَرٕنۍ۔ اِنشاء اللہ الرحمن۔ أمۍ سٕنٛزِ خانٛدارنہِ سۭتۍ کَرے اَسہِ کَتھ، سُہ ٲس ییٚمہِ سٕنٛدِ کھۄتہٕ تہِ زیادٕ وَدان، کیٛازِ سُہ چھُ پانہٕ ہارٹ پیشنٹ۔ ہارٹ پیشنٹ چھُ، بیٚیہِ ووٚن تۄہہِ پانہٕ تٔمۍ، تٔمِس منٛز کٕم کٕم پرابلم چھےٚ۔ جناب، یُتھُے أسۍ یور وٲتۍ، مطلب کہِ مان ژٕ، اَسہِ گٔے الفاظٕے مُشِتھ۔ اَسہِ گٔے الفاظٕے مُشِتھ۔ تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ، ییٚمِس کَپٲرۍ اوس اوٚش وَسان۔ وۄنۍ کیٛاہ چھُکھ ژٕ یَژھان وَنُن پبلِکَس؟ پبلِکَس حظ بہٕ یی گُزٲرِش کَران کہِ مےٚ حظ گژھن مدد کَرٕنۍ، یُتھ بہٕ یہِ عیال۔ رٮ۪تَس تقریٖباً کۭتِس چھُو تۄہہِ رٮ۪تَس لَگان دَوا؟ رٮ۪تَس حظ چھِ مےٚ لَگان، مےٚ حظ چھِ یِوان، بودوار بودوار چھُس نہ حظ بہٕ گژھان۔ وَن تہٕ ژٕ یُس تُہۍ بودوار بودوار چھُو گژھان، فی بودوار چھُو تُہۍ گژھان چَکَس حظ اور۔ اَمہِ خٲطرٕ کَتہِ چھُو تُہۍ یِم پونٛسہٕ اَنان؟ یِم حظ دِتۍ مےٚ یِمو گامہٕ والٮ۪و، مگر قرض چھُنہٕ حظ۔ قرض۔ اَہَن حظ، قرض حظ، اَدٕ کیٛاہ۔ تہٕ بیٚیہِ حظ چھِ مےٚ پَرُس پرٛابلِم گٔمٕژ پانَس، أچھ حظ۔ تہٕ مےٚ حظ اوس یَتھ أچھ دود تہٕ اَتھ حظ گٔے لَٹہِ۔ اچھا، اچھا۔ آ، پَتہٕ آے مےٚ گَرِکۍ سۭتۍ یورٕ حظ، کیٛاہ چھِ وَنان یَتھ حظ، ہٮ۪ڈوُن حظ۔ ہٮ۪ڈوُن کٔرٕکھ کٲم، ہٮ۪ڈوُن حظ لیوٚکھُکھ پَتہٕ یِہوٚے سرجری حظ لیٚچھِکھ اَتھ۔ پَتہٕ کٔر مےٚ کٲم، ییٚلہِ مےٚ باسیو نہ حظ مےٚ چھُنہٕ پانَس گُزار کِہیٖنۍ، پَتہٕ ہیٚچ نہٕ مےٚ سرجری کٔرِتھ کِہیٖنۍ۔ پَتہٕ حظ چھِ تھوڑا مےٚ چھِ وٕنکیٚنَس پرٛابلِم أچھَن واریاہ، پانَس چھِ واریاہ پرٛابلِم أچھَن، مگر البتہ بہٕ چھُس وَنان پَنُن چھُ مےٚ سہلٕے، مگر مےٚ گٔژھ نہٕ بَچَن گژھُن کِہیٖنۍ۔ تہٕ یی چھُس بہٕ اپیٖل کران وٕنکیٚن۔ ناظریٖن، یُس تُہۍ سکریٖنَس پٮ۪ٹھ اکاؤنٹ نمبر چھِو وٕچھان، کیٛاہ چھُ تۄہہِ ناو پانَس؟ مُشتاق احمد شاہ حظ۔ مُشتاق احمد شاہ چھُ أمِس ناو، یہِ اکاؤنٹ چھُ نمبر چھُ یُس تُہۍ سکریٖنَس پٮ۪ٹھ چھِو وٕچھان۔ اُکُن تھٲیزیو خیال، کم کینٛژھا سٲری کرن أمِس مدد۔ اگر 1 لچھ وِو یَتھ گژھِ، 10 10 رۄپیہِ گٔے، تِم گٔے 10 لچھ رۄپیہِ۔ تَمیُک چھُ تھاوُن خاص خیال، ویٖڈیو کٔرِوُن شِیر۔ چھوٹی، ژٕ گژھکھا سکوٗل کنٹِنیوٗ؟ اہن حظ۔ ژٕ کٔژِ لٹہِ کٔڑنَکھ ماسٹرن واپس؟ دۄیہِ لٹہِ حظ۔ دۄیہِ لٹہِ کٔڑنَکھ ژٕ واپس؟ بچہِ ژھٕنِکھ یِم سکوٗل منٛز۔ یہِ چھُ پران، اکھ چھُ پران ٲٹھمہِ۔ اکھ حظ پران ٲٹھمہِ تہٕ بیٛاکھ چھُ پران سِکِستھَس تہٕ یہِ نِچ چھِ پران۔ تۄہہِ چھُو خاندارنہِ تہِ دوا لگان؟ اہن حظ، آ، خاندارنہِ چھِ مےٚ لگان یِمے حظ سرجری یِنہٕ واجیٚنۍ، یِم ڈاکٹرو لیٚچھمٕژ حظ۔ تہٕ مےٚ چھُنہٕ وٕنکیٚنَس مان ژٕ کانٛہہ پونٛسَے نہ حظ چھُنہٕ، تہٕ اَتھ منٛز گٔے أمِس ڈیٹ پَتھ حظ، أمِس آو نہٕ سرجری کرنہٕ کِہیٖنۍ۔ أمِس چھِ حظ لگان 50,000 رۄپیہِ حظ چھِ أمِس لگان سرجری کرنَس۔ سرجری۔ اہن حظ، خاندارنہِ؟ خانداری حظ، خانداری، آ، 50,000 رۄپیہِ چھِ أمِس لگان سرجری کرنَس۔ مےٚ نہ حظ چھُنہٕ مان ژٕ سہارا کٕہٕنۍ تہٕ بہٕ ہٮ۪کہٕ ہا أمِس سرجری کٔرِتھ تہٕ یہِ گژھِ ہے ٹھیٖک۔ تہٕ یورٕ ییٚلہِ بہٕ پَنٕنۍ پرٛابلِم تہِ گٔے نہ حظ، گٔے دۄیو سایڈو مان ژٕ، بَچہِ تہِ گژھن دربدر، مول موج ییٚمہِ ساتہٕ نہٕ کینٛہہ ہیوٚر بۄن اوس، تِم بَچہِ تہِ چھِ گژھان پَتہٕ دربدر۔ یِم حظ پَتہٕ کُنہِ منٛز۔ وٕنکیٚس پِنہٕ ترٛٲیِتھ؟ یِمَن حظ چھِ جِناب، یِمَن نہ حظ پِنہٕ حظ کَجَکھ، البتہ پلیٹ حظ چھِ ترٛٲیِتھ۔ پلیٹ چھِ ترٛٲیِتھ، اہن حظ۔ اچھا، یِم ہٮ۪کوا أسۍ؟ آ، یکدم حظ، آ۔ یِم حظ ہیٚکِو تُلِتھ۔ تہٕ وَن سا میون جِگر، کر سا ژھۄپہٕ، کر سا میون گوٚبُر ژھۄپہٕ، کر سا ژھۄپہٕ۔ کینٛہہ چھُنہٕ پَرواے، خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے گوٚبُر۔ کیٛاہ دٔلیٖل؟ تُہۍ کٔرِو حظ انکل جی، تُہۍ کٔرِو۔ أمِس، یِم حظ ژھٕنِکھ یہِ سکوٗل منٛز کٔڑِتھ، یہِ حظ چھِ تَوَے وَدان، سکوٗل منٛز ژھٕنِکھ کٔڑِتھ، یِمَن حظ چھِنہٕ وَردی شردی کِہیٖنۍ۔ یِم حظ ژھٕنِکھ سکوٗل منٛز، بہٕ چھُس گامہٕ والیو۔ ناظریٖن، یِم چھِ ییٚتِکۍ ہمساے لٔڑکہٕ، یِم زَن أمِس چھِ۔ اور یِمو اَسہِ فون تہِ کوٚر، پٔتمیو ترٛیٚیو رٮ۪تو پٮ۪ٹھ کوٚر یِمو کنٹِنیوٗ فون۔ یورٕ اوس شیٖن، أسۍ ہیٚکۍ نہٕ یور وٲتِتھ کینٛہہ۔ وۄنۍ گوٚو، آز ہیٚکۍ أسۍ وٲتِتھ یور۔ تہٕ یہِ چھُ سُہ لٔڑکہٕ، أمِس ناو شبیٖر احمد۔ أمۍ کوٚر اَسہِ فون تہٕ أمۍ واتنٲے أسۍ یور۔ شبیٖر احمد، اَسہِ ؤنۍ تو تُہۍ ریئلٹی کیٛاہ چھِ أمۍ سٕنٛز، اَصلی کیٛاہ پرابلم گٔے أمِس؟ گۄڈٕنٮ۪تھ کَرٕ بہٕ تُہُنٛد حظ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ فِروز صٲب۔ بیٚیہِ حظ کَرٕ بہٕ تُہٕنٛزِ چَنلہِ ہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر گُزار کہِ تُہۍ وٲتِو یور حظ۔ بہٕ وَنہٕ تۄہہِ فِروز صٲب گۄڈٕنیُک حظ واقعہ کہِ یہِ بِچارٕ اوس گۄڈٕ پٮ۪ٹھ مٔزوٗرۍ دۄہ کَران پَنُن۔ اِوٕن کہِ ییٚمہِ ساتہٕ یِم سٹاٹ پٮ۪ٹھ یِن أمِس بِچارَس، یہِ اوس یتیٖم گۄڈٕ پٮ۪ٹھ۔ تہٕ تَتھ سۭتۍ سۭتۍ گٔے أمِس بِچارَس یہِ پرابلم کہِ لۄکچارسٕے منٛز گُزریو یِمَن مول۔ تہٕ تَتھ سۭتۍ سۭتۍ پَتہٕ ییٚلہِ یِمَن خانٛدر حظ گوٚو، خانٛدرٕ پَتہٕ آے أمِس یُس مِسِز چھِ أمِس، یِمَن چھِ ہارٹَس پرابلم حظ واریاہ زیادٕ حدٕ کھۄتہٕ علاوٕ۔ یَتھ خٲطرٕ یِمَن ڈاکٹرَن ووٚن دوٚپمَس، مطلب کہِ أمِس ہیٚکہِ، اللہ تعالیٰ بَچٲیِن، اللہ تعالیٰ بَچٲیِن، کُنہِ ساتہٕ تہِ کینٛہہ پرابلم یِتھ۔ تَمہِ پَتہٕ اوس یہِ پَنٕنۍ مٔزوٗرۍ دۄہَس کَران، یہِ اوس کَران کٲنٛسہِ گژھِ ہے دۄہَس حظ کَنہِ سارنہِ یا بِچارٕ یوٚتَتھ تامَتھ یہِ ٹھیٖک حظ اوس، توٚتامَتھ اوس یہِ تِمَن پٮ۪ٹھ نارمَل پَنٕنۍ پٲٹھۍ مٔزوٗرۍ دۄہ کَران حظ۔ تَتھ سۭتۍ سۭتۍ پَتہٕ گوٚو کینٛہہ ٹایما حظ، اوس یہِ بِچارٕ ڈوٗنۍ چھانان حظ، ڈوٗنۍ چھانَس دورانَس منٛز حظ گوٚو یہِ قریٖب قریٖب 60 فُٹو پٮ۪ٹھ حظ بۄن۔ 60 فُٹو پٮ۪ٹھ حظ ییٚلہِ یہِ بۄن پیوٚو، ییٚتہِ حظ روٗد نہٕ کٲنٛسہِ راے کہِ یہِ کیٛاہ ہیٚکہِ بٔچِتھ حظ۔ تَمہِ پَتہٕ حظ تُلُکھ یہِ، یہِ حظ نیوٗکھ گۄڈٕ یہِ نزدیٖکی ہاسپِٹَل حظ، چندوسا چھِ تَتھ وَنان حظ، تَتہِ حظ کوٚرُکھ یہِ ریفر سب ڈِسٹرکٹ ہاسپِٹَل بارہمولہ حظ، JMC Baramulla. ییٚتہِ حظ یِمو ڈاکٹر ووٚن، أمِس چھِ لَگان 1,05,000 رۄپیہِ سٔرجری۔ یِمَن حظ اوس نہٕ گَرِ گُزارٕ حظ ٹوٹل تہِ کِہیٖنۍ۔ أمِس چھِ یِم کَمرٕ زٕ، أکِس منٛز چھِ یہِ کھٮ۪وان تہٕ یَتھٕے کَمرَس منٛز چھِ یِم بیٚکِس کَمرَس منٛز شۄنٛگان کَران حظ۔ یِمَن چھِنہٕ زٔمیٖن زِراعت حظ کِہیٖنۍ تہِ حظ۔ سۭتۍ سۭتۍ حظ گٔے یِمَن یہِ پرابلم کہِ یِمَن چھِ بَچہِ ترٛےٚ حظ۔ یِم بَچہِ ٲسۍ پَران سکوٗلَس منٛز، یِمَن حظ گٔے آز پٔتِم 20 دۄہ، 25 دۄہ حظ سکوٗل منٛز کٔڑمٕتۍ حظ، کیٛازِکہِ یِمَن نہ حظ چھِ کِتابَے، نہ چھِ یِمَن فیٖسٕے تہٕ نہ حظ چھُ یِمَن سۭتۍ سۭتۍ حظ یہِ حظ یوٗنِفارم حظ۔ پَتہٕ حظ کَرے یِمو کَم زیادٕ حظ، کیٛازِ یِمَن کٔر ییٚتہِ کہِ پَبلِکَن تھوڑا بہت کَم زیادٕ ہِش ہیٚلٕپ۔ پَتہٕ تہِ کوٗتاہ ہٮ۪کان تِم کٔرِتھ، یوٗتاہ تِمَن تام اوس، تِمو ہیوٚک حظ کٔرِتھ۔ تَمہِ مٔزیٖد کھوٚت أمِس واریاہ قرضہٕ تہِ حظ۔ نتیٖجہٕ میلیٛا، أمِس گٔے وۄنۍ مِسِز حظ اوترٕ اوترَے پرابلم، تٔمِس حظ چھُ سِسٹ یوٗٹرَسَس حظ، وۄنۍ حظ چھِ تٔمِس سٔرجری۔ مگر سٔرجری خٲطرٕ حظ چھِ أمِس لَگان تَتھ خٲطرٕ تہِ 1.5 لَچھ پیٚٹھی پیٚٹھی رۄپیہِ حظ۔ مگر یِمَن حظ چھُنہٕ گُزارا کِہیٖنۍ تہِ حظ۔ یِم چھِ کَران پانَس کَران مٔزوٗرۍ دۄہ، وٕنکیٚنَس چھِ یِمَن 7 رٮ۪تو پٮ۪ٹھ حظ اَتھٕے بِستَرَس منٛز شۄنٛگِتھ۔ یِمَن چھِ ہفتہٕ پَتہٕ ہفتہٕ حظ لَگان بِچارَس، أمِس چھِ پٮ۪وان 1 ویٖک ٹُو 1 ویٖک چھُ أمِس 5-5 ساس رۄپیہِ حظ دَوا یِوان۔ یَتھ خٲطرٕ یہِ پَتہٕ بِچارٕ مجبوٗر گٔژھِتھ چھُ پٮ۪وان ہُمِس نِش أمِس قرضہٕ تُلُن، ییٚمِس نِش قرضہٕ تُلُن، کَران اوس اَتھ سۭتۍ۔ مگر حال حال حظ چھِ أمِس رِپوٹ آمُت حظ أمۍ سٕنٛز مِسِز ہُنٛد، تِمَن حظ چھِ سُہ یوٗٹرَس پرابلم، تِمَن چھِ ایمرجنسی آپریشن حظ ڈاکٹر لیوٚکھمُت۔ مگر أمِس نہ حظ چھُنہٕ چارہ کٕہٕنۍ تہِ حظ۔ وۄنۍ حظ کٔرٕکھ کٲم تٔمِس، یہِ بِچارٕ ییٚلہِ پیوٚمتُے اوس، أمۍ سٕنٛدۍ بَچہِ تہِ ٲسۍ آلریڈی حظ، تُہۍ وٕچھِو پانہٕ تہِ وٕنۍ، آے وِٹنٮ۪سٕڈ وٕچھِو تُہۍ پانَس۔ یِمَن چھُنہٕ کانٛہہ تہِ کانٛہہ سہارا کہِ یِم ہٮ۪کان تِمَن بَچَن پَرنٲیِتھ لیکھِتھ۔ وۄنۍ چھِ یہِ کَران تُہٕنٛدِ میٖڈیا چَنل وساطت سۭتۍ چھِ یہِ کَران پنٛنہِ اِسلام برادٔری حظ تَمامَن، پنٛنہِ کٔشیٖرِ ہٕنٛز برادٔری گُزٲرِش کہِ أمِس بِچارَس کٔرِو تُہۍ ہیٚلٕپ۔ تِکیٛازِ کہِ اگر تُہۍ اَکھ ہیٚلٕپ کٔرِو، اَکھ شِیر کٔرِو، أمِس سٕنٛز زِندگی، أمۍ سٕنٛدِ بَچَن ہٕنٛز زِندگی تہٕ أمۍ سُنٛد آلہ عیال ہیٚکہِ کُنہِ لایق بٔنِتھ حظ۔ کیٛازِ أمِس چھُنہٕ تیُتھ گُزارا کِہیٖنۍ۔ بہٕ چھُس کَران اپیٖل تَمامَن حظ، تُہٕنٛدِ میٖڈیاہٕچ وساطت حظ گُزٲرِش کَران پنٛنٮ۪ن مُسلمان برادٔری کہِ اگر اِنسٲنیت تۄہہِ منٛز چھُ، اللہ تعالیٰ ہَن چھُ بے شک اِنسٲنیت سانہِ یَتھ کٔشیٖرِ منٛز واریاہ تھٲومٕژ، یَتھ پنٛنہِ ماجہِ وطنَس منٛز اَسہِ حظ، یِمَن گژھِ ہیٚلٕپ حظ، تِکیٛازِ کہِ سون ٲخرت تہِ بَنہِ، یہِ دُنیا تہِ بَنہِ حظ۔ تِم کَرَن خیرِ دیٖن یَتھ دُنیاہَس منٛز تہِ حٲصِل تَتہِ تہِ، کیٛازِ دُنیاہَس منٛز اگر أسۍ صدقات خیرات کَرو، کٲنٛسہِ غریٖبَس مدد کَرو حظ، یہِ چھُ اَسہِ جزا تَتھ دُنیاہَس منٛز تہِ میلان، یَتھ دُنیاہَس منٛز تہِ حظ گژھِ ٲسۍتھٕے حظ۔ وٕنکیٚنَس چھُ یِہُنٛد یِہوٚے حظ، بہٕ چھُس وَنان، یِہُنٛد چھُ وٕنکیٚنَس یِہوٚے کہِ یِمَن چھُنہٕ کانٛہہ سہارا حظ خۄدایَس بغٲر کِہیٖنۍ تہِ۔ بہٕ چھُس کَران وٕنکیٚس یِہوٚے گُزٲرِش کہِ یِمَن کٔرِو سا فی سبیل اللہ مدد کٔرِو یِمَن، ہیٚلٕپ کٔرِو یِمَن، کیٛازِکہِ أمۍ سٕنٛدِ بَچَن ہٕنٛز زِندگی گژھِ نہٕ وٲران گژھٕنۍ کینٛہہ، بلکہِ گژھن تِم تہِ کُنہِ لایق حظ گژھٕنۍ۔ ناظریٖن، سٲنۍ چھِ تۄہہِ یِہوٚے گُزٲرِش کہِ یُس یہِ وَنان چھُ، یِمَن کوٚر گام والیو ہیٚلٕپ۔ گام وٲلۍ کیٛازِ، ییٚتِکۍ گام وٲلۍ، تِم چھِ سٲری مٔزوٗر پیش۔ تِم کۭتیٛاہ لَٹہِ کَرَن أمِس مدد؟ اَکہِ لَٹہِ کَرنَس، دۄیہِ لَٹہِ کَرنَس، ترٛیٚیِمہِ، ژوٗرمہِ لَٹہِ چھُنہٕ پَتہٕ پرٛژھان کٕہٕنۍ۔ یہِ چھُ اَسہِ بیٛاکھ بوے اَکھ برادر، تۄہہِ چھُو یِمَن سۭتۍ کینٛہہ رِشتہٕ وِشتہٕ؟ نہ حظ، مےٚ حظ گوٚو یہِ ہمساے۔ ییٚلہِ یہِ گوٚو نہ حظ پٔتمہِ لَٹہِ بۄن گوٚو نہ حظ یہِ، پَتہٕ کوٚرُکھ فون حظ، بہٕ اوسُس سرینگر حظ۔ مےٚ کوٚر سرینگر گَرِکیو فون، دوٚپُکھ یہِ گوٚو بۄن۔ بہٕ ووتُس بارہمولہ، یہِ اوس بارہمولہ حظ واتُن، مگر أمِس اوس نہٕ ہوش ووش نہٕ کِہیٖنۍ۔ أسۍ وٲتۍ بارہمولہ، تَتہِ ووٚن ڈاکٹرو حظ، دوٚپُکھ أمِس لَگان چھِ 1.5 لَچھ رۄپیہِ۔ تہٕ پَتہٕ کوٚر اَسہِ پانہٕ ؤنۍ، مےٚ کوٚر گَرٕ فون، مےٚ ووٚن گَرِکٮ۪ن، مےٚ ووٚن أسۍ کَرو گامہٕ والٮ۪ن پانہٕ ؤنۍ اپیٖل، بہٕ چھُس گامہٕ والٮ۪ن وَنان، أسۍ کَرو مدد أمِس، أسۍ کَرو أمِس آپریشن وٕنکیٚنَس حظ۔ تہٕ پَتہٕ کوٚر گامہٕ والٮ۪ن مےٚ فون، اَسہِ کٔر گَرِ حظ گامَس منٛز پَتہٕ پنٛنہِ جایہِ اورٕ یورٕ تہٕ کوٚر حظ پَنُن پونٛسہٕ تیار۔ توٚتام حظ مون اَسہِ 10 دۄہَن تام ٲسۍ أسۍ ہسپتالَس منٛز، ڈاکٹرو مون، دوٚپُکھ گۄڈٕ دِیِو پونٛسہٕ، پَتہٕ کَرو أمِس أسۍ سٔرجری۔ یِمو حظ کٔر أمِس سٔرجری، ییٚلہِ أسۍ پونٛسہٕ بٔرۍ نہٕ حظ، یِمو حظ کٔر ڈاکٹرو پَتہٕ سٔرجری۔ تَمہِ پَتہٕ حظ ووٚن اَسہِ ڈاکٹرو، بہٕ چھُس أمِس ہر وقتہٕ حظ سۭتۍ وَسان، ییٚمہِ ساتہٕ أمِس آسہِ کینٛہہ، بہٕ چھُس أمِس سۭتۍ حظ وَسان۔ أمِس ووٚن پَتہٕ، تَمہِ پَتہٕ ییٚلہِ مےٚ پِن أمِس اوترٕ حظ کَڑناے، اَسہِ کَڑناے أمِس 5 رٮ۪تۍ حظ پِن۔ پَتہٕ کٔڑ ڈاکٹرو پِن، تِمو ووٚن مےٚ، دوٚپُکھ، یہِ وَزن تُلہِ اَمہِ اَپور اَتھَس منٛز حظ کِہیٖنۍ حظ۔ دوٚپُکھ، یہِ گژھِ ہارڈلی تُلُن، اگر یہِ تُلہِ چمچہٕ اَتھَس منٛز، چمچہٕ علاوٕ گژھِ نہٕ یہِ وَزن تُلُن حظ کِہیٖنۍ۔ اگر أمۍ چمچہٕ تُل، چمچہٕ علاوٕ وَزن تُل، أمِس ہٮ۪کَن یہِ پِنہٕ، أمِس چھُ نَیہِ حظ، أمِس چھُ نَیہِ آپریشن کَرُن۔ پَتہٕ حظ ووٚن اَسہِ، أمِس چھُنہٕ وٕنکیٚنَس حظ، أسۍ چھِ کَران سارنٕے حظ أپیٖل، اَسہِ چھُ وٕنکیٚنَس حظ پیوٚمُت حظ۔ أسۍ حظ گامہٕ وٲلۍ وٕنکیٚنَس کۭتِس ٹایمَس کَران مَدَد؟ تِم کَران اَکہِ لَٹہِ، دۄیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ حظ۔ صحیح۔ کیٛازِ ییٚتہِ حظ چھِ گامہٕ وٲلۍ پانہٕ موٚزوٗر پیش حظ۔ نوکری آسہِ ہے کانٛہہ تہٕ تٔمِس وَنہٕ ہا سُہ دِیہِ حظ۔ أسۍ چھِ وۄنۍ کَران مُسلمان حظ پانہٕ ؤنۍ، مُسلمان کشمیٖر کٮ۪ن کَران أپیٖل حظ، أمِس کٔرِو مَدَد حظ۔ أمِس حظ شُرۍ وٕنکیٚنَس، راتھ حظ آے تِم اوترٕ، مطلب، آز برونٛہہ حظ 10 دۄہ، آے تِم تورٕ سکوٗل پٮ۪ٹھ حظ۔ بہٕ سَمکھیوس تِمَن اَتی حظ، بہٕ اوسُس گَرے۔ تہٕ تِمَن ووٚن حظ، مےٚ پرُژھ تِمَن، دوٚپُکھ، "تُہۍ کیٛازِ پَکان واپَس؟" یِم حظ یورٕ گٔے سکوٗل، اورٕ آسہِ کٔڑِکھ یِم واپَس۔ مےٚ پرُژھ تِمَن، "تُہۍ کیٛازِ کٔڑ پَکان واپَس؟" دوٚپُکھ، "اَسہِ چھَنہٕ وردی شردی حظ کِہیٖنۍ، اَسہِ کٔڑِکھ وردی پٮ۪ٹھ واپَس، نہ چھِ اَسہِ موزٕ نہٕ کینٛہہ، اَسہِ کٔڑۍ ٹیٖچرو واپَس حظ۔" پَتہٕ ووٚن مےٚ یِمَن، دوٚپمَکھ، "کینٛہہ چھُنہٕ، تُہۍ گٔژھِو گَرٕ، وۄنۍ گژھو أسۍ، کَرو کینٛہہ نَتہٕ کینٛہہ اورٕ یورٕ حظ، أسۍ اَنو تۄہہِ وردی حظ۔" أسۍ چھِ کَران وۄنۍ أپیٖل حظ، أسۍ کۭتِس، اَسہِ گام ہیٚکہِ نہٕ أمِس مَدَد حظ کٔرِتھ کِہیٖنۍ حظ۔ ییٚتہِ چھِنہٕ آز تیٖژاہ حظ گامَس منٛز سٲری حظ موٚزوٗر پیش، یِم گژھن دۄہَس حظ موٚزوٗرَس، تِم شامَس بٲگۍ حظ تِم سُے رۄپیَس تہٕ 500 اَنان، 300 اَنان، تِمَے حظ کھٮ۪وان عیال۔ وۄنۍ کیٛاہ تُہٕنٛز کیٛاہ رِکویسٹ چھِ اَتھ پبلِکَس؟ أسۍ حظ وٕنکیٚس یِژٕے حظ رِکویسٹ کَران، أمِس کٔرِو حظ مَدَد، أمِس حظ، اَہَن حظ، آ۔ ناظریٖن، مےٚ ووٚن تۄہہِ گۄڈٕنٮ۪تھ تہِ کہِ أمِس چھُ ڈاکٹرو ووٚنمُت، دُکاندٲری وَرٲے ہٮ۪کَکھ نہٕ ژٕ کانٛہہ تہِ کٲم کٔرِتھ۔ تَتھ منٛز تہِ اگر ژٕ وۄنۍ دُکاندٲری تہِ کَرَکھ، کینٛہہ لۄکٕٹۍ لۄکٕٹۍ آیٹم ہٮ۪کَکھ ژٕ کٕنِتھ۔ اگر تُہۍ ہیلپ کٔرِو، أمِس مدد کٔرِو زبردست پٲٹھۍ، أمِس دِمو أسۍ انشاء اللہ الرحمن دُکان تہِ بنٲیِتھ اور یِم بچہِ گژھن أمِس پرٕنۍ۔ انشاء اللہ الرحمن یِم أمِس خواب تمنا دِلس منٛز چھِ وٕنکیٚنُک، یِم گژھن أمِس پوٗرٕ انشاء اللہ الرحمن جلدی۔ بچہِ تہِ گژھان کُنہِ لایق تہٕ پانہٕ تہِ ہٮ۪کہٕ ہا بہٕ تھوڑا بہت، اگر پانہٕ مان ژٕ بہٕ روزٕ یِتھَے کٔنۍ تہِ، مگر بچہِ گٔژھۍ نہٕ مےٚ روزٕنۍ کینٛہہ۔ بچن گوٚژھ توتہِ کم زیادٕ ہیلپ میلُن، کیٛازِکہِ یِم گٔژھۍ کُنہِ جایہِ کُنہِ اَندَس واتٕنۍ۔ آ، مےٚ حظ چھِ لۄکٹہِ پٮ۪ٹھ مٔزوٗرۍ کٔرمٕژ تہٕ مول تہِ مومُت لۄکٹے، موج تہِ مومٕژ لۄکٹے۔ تہٕ پَتہٕ کوٚرُکھ گَرِکیو خانٛدر، سُہ نہ سا الگ۔ بہٕ اوسُس لۄکٹُے تہٕ سُہ نہ سا الگ۔ پَتہٕ چھِ یِم بَچہِ ترٛےٚ حظ، وۄنۍ چھُس بہٕ وَنان، یِمَن ہٕنٛز زِندگٲنی گژھِ نہٕ تباہ مےٚ گژھٕنۍ کِہیٖنۍ حظ۔